كنت كنزا آوے، جلوٕ ماران درٛاوے، جلوٕ ماران درٛاوے۔ نحن اقرب باوے، یار گژھو دیوے۔ آشکارا درٛاوے، صورتن منٛز ژاوے۔ چھُس محمد ناوے، یار گژھو دیوے۔ پانہٕ احد آوے، کُس صحیح ہس ناوے۔ نُن سُہ احمد درٛاوے، یار گژھو دیوے۔ یار سٕنٛدِ نوٗرے، سرمہٕ گوٚو کوہِ طوٗرے۔ دوٗرٮ۪ر بنو ذرے، یار گژھو دیوے۔ پٔرمس مےٚ ناوے، لچھِ بٔدۍ چھِس ناوے۔ سٲرٕے جماعت، ہا بہٕ کیٛاہ دِمہٕ ناوے، یار گژھو دیوے۔ یار سٕنٛدِ باغے، رنگ رنگ چھِس میوے۔ تس روٚس نا میوے، یار گژھو دیوے۔ تیز عشقُن نارے، عاشقن گوٚو پارے۔ لوٚگ نہٕ اتھ کانٛہہ چارے، یار گژھو دیوے۔ موٚت سُہ مجنوٗن آوے، لٲلہِ ہٕنٛدے چاوے۔ زِندٕ مزار ژاوے، یار گژھو دیوے۔ زِندٕ مزار ژاوے۔ ساز سنتور دہرے، در شریعت نَے چھے، در شریعت نَے چھے۔ عاشقن بستی چھے، یار گژھو دیوے۔ ہاژ گژھتو کاوے، میانہِ ونتس گراوے۔ سیٖنہٕ مُژری تھاوے۔ سیٖنہٕ مُژری تھاوے۔ حبیب کیٛاہ دِکھ توٗلے، ییٚتہِ چھُ گژھُن موٗلے، ییٚتہِ چھُ گژھُن موٗلے۔ حبیب کیٛاہ دِکھ توٗلے، ییٚتہِ چھُ گژھُن موٗلے۔ یار سٕنٛدے چھوٗلے، یار گژھو دیوے۔ كنت كنزا آوے، جلوٕ ماران درٛاوے، جلوٕ ماران درٛاوے۔ نحن اقرب باوے، یار۔ وصلى الله تعالى على خير خلقه سيدنا ومولانا محمد وآله وصحبه أجمعين. اللهم لك الحمد كما أنت أهله. اللهم صل وسلم على سيدنا ومولانا محمد وآله وصحبه كما أنت أهله. اللهم إنك عفو تحب العفو فاعف عنا يا عفو. اللهم ألهمنا رشدا وأعذنا من شرور أنفسنا. اللهم اهدنا وسددنا. اللهم خر لنا واختر لنا. اللهم إنا نسألك العفو والعافية في ديننا ودنيانا وأهلنا ومالنا. آمين. وصلى الله تعالى على خير خلقه سيدنا ومولانا محمد وعلى آله وأصحابه أجمعين. آمين، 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 إلى غير النهاية برحمتك يا أرحم الراحمين. ذوی الاحتشام بزرگو، بزرگ چھِ ییٚتہِ کمٕے پہن، خبر چھا تہِ کانٛہہ؟ 10 کمٕے آسن، 10 زیادٕ آسن نہٕ بزرگ کینٛہہ۔ اور سانیو محترم جوان بایو، ییٚمہِ قومُک تقدیٖر چھُو تُہی۔ اللہ پاکس کُن چھُ شُکُر، اَسہِ اوس أزیُک دۄہ ییٚتہِ مغرب پٮ۪ٹھٕ مُقرر کوٚرمُت بیان خٲطرٕ۔ اللہ رب العزتن دِتوٗ تۄہہِ تہِ تار، مےٚ عاجزس تہِ تار۔ جناب مولانا عبدالرشید صٲب تہِ چھِ تشریف تھٲوِتھ، یِمن تہِ دیُتُن تار۔ جناب مولانا منیر صٲب، یِمن تہِ دیُتُن تار۔ مختلف بستیو پٮ۪ٹھ چھِ ییٚتہِ جوان، تِمن تہِ دیُتُن تار۔ اَسہِ دِیِن دۄن جہانن منٛز تار، تمام عالمِ اسلام کٮ۪ن مُسلمانن سان۔ اللہ رب العزت دِیِن اَسہِ پُلِ صراطس تہِ تار، مرنہٕ وِزِ تہِ دِیِن ایٖمانس منٛز تار۔ ییٖتِس کالس أسۍ زِندٕ چھِ یتھ دُنیاہس منٛز، تیٖتِس کالس دِیِن نیک بننس منٛز، نبی سُنٛد عاشق، مطیع، متبع تہٕ وفادار بننس منٛز دِیِن تار۔